یہِ اَصٕل۔ وٕچھ حظ، برونٛٹھ اوس حیا، لۄکٕٹۍ ٲسۍ مانان بٔڑۍ سُنٛد، بٔڑۍ ٲسۍ مانان پنٛنٮ۪ن بُزرگَن ہُنٛد۔ وۄنۍ کیٛازِ مۄکلیو یہِ حیا یَتھ کشمیٖرَس منٛز؟ یہِ گٔے نا، اِنسانٕے گٔے نا بُتھِ پھِرِ۔ اِنسان گٔے بُتھِ پھِرِ۔ اِنسان گٔے نا خراب۔ وقت تہِ سُے، زمان تہِ سُے۔ ٹایم چھُ سُے۔ ٹایم تہِ سُے۔ ماحول گوٚو چینج۔ اِنسان گٔے خراب۔ اِنسان گٔے خراب۔ اِنسان آے گوٚو۔ اَتھ کیٛاہ وجہ، مطلب، اِنسان گٔے خراب؟ ہتہٕ حظ ووٚن دوٚپنَس، یہِ چھُ دوٚپنَس، ییٚلہِ عمل ٲسٕکھ یِژھٕے کٔرمٕژ، أتھۍ کُن لٔگۍ۔ یہِ چھُ عملہِ ہُنٛد سزا۔ عملہِ ہُنٛد سزا اَسہِ۔ یہِ چھُنہٕ خۄداے سٕنٛدِ طرفہٕ، یہِ چھُ اَسہِ پنٛنٮ۪ن عملن ہُنٛد سزا۔ پنٛنٮ۪ن عملن ہُنٛد سزا۔ نافرمان گٔے بچہِ۔ نافرمان گٔے۔ باقٕے کیٛاہ، وقت چھُ سُے۔ نتہٕ اوس مول موج بچس کران نصیحت، بچہِ اوس گرِ آسان۔ بچہِ اوس گرِ آسان۔ وٕچھ حظ، تُہۍ آیوٕ یوٚتَن، تۄہہِ دوٚپوٕ ییٚتٮ۪ن چھِ ہاپت، ییٚتٮ۪ن چھِ سٕہہ، بچہِ گوٚو ییٚتٮ۪ن، اَسہِ پیوٚو بچہِ ژھانٛڈُن۔ ییٚلہِ سون لۄکچار اوس۔ تَمچی کَتھ ؤنِو لۄکچارٕچ۔ ییٚمہِ ہیوٚر ٲسۍ نہٕ بہران کھسنَس۔ اچھا، ییٚمہِ ہیوٚر ٲسۍ نہٕ بَران کھسنَس کینٛہہ۔ 2 لَچھ ٲسۍ آسان۔ وٕنکیٚس زٕ تہٕ ترٛےٚ گژھن جنٛگلَس منٛز۔ یہِ چھُنہ تاوَن۔ یہِ چھُ تاونٕے، آ۔ ییٚلہِ نہٕ برونٛٹھ وول یہِ ژےٚ ژور وٲرۍ ہٮ۪مو مٔلۍ، قرضہٕ کرو، فرضہٕ کرو، موٚزوٗرۍ ما چھِ یَتھ کٔژ، ییٚلہِ 10 وٲرۍ ہٮ۪مو مٔلۍ۔ یہِ کۄس مجبوٗری چھِ کورِ مۄہنِوِس ییٖتِس تاونَس منٛز گژھُن؟ بہٕ چھَس دَپان۔ ووٚن دوٚپمَے، یہِ زُو پَنُن، یہِ زٮ۪و لٔگِتھ چانٮ۪ن لَتَن تَل، شرٲبۍ چھِ، حرٲمۍ چھِ، بدماش چھِ، یِمَے چھِ جنٛگلَس منٛز وٕنکیٚس شرٛپان۔ یِم چھِ جنٛگلَس منٛز شرٛپان۔ یہِ کیٛاہ دٔلیٖل گٔے یَتھ کشمیٖر، یَتھ پِروارِ منٛز کیٛاہ لٔج یہِ نظر، یَتھ گٔے زیادٕ شرٲبۍ تہٕ زیادٕ یِم ڈرٛگ پیڈلر؟ یہِ چھِ پَنٕنۍ مٲلۍ ماجہِ یِم حرام کھیوٚو، سۄرٕ ماز کھیوٚو، یِم لٔگۍ ڈَم، یِہوٚے پُے درٛاے برونٛٹھ۔ اچھا، گوٚو یِہوٚے چھُ وجہ۔ اَہَن، یِہوٚے چھُ وجہ۔ وٕچھ حظ، برونٛٹھ اوس حیا أکِس، ییٚلہِ نۄش ٲسۍ اَنان، حیا اوسُس آسان، تھوٚد ٲسۍ نہٕ کَلہٕ تُلان کینٛہہ، بیٚیہِ ٲسۍ پردٕ سان پَکان۔ وٕنکیٚس کَتہِ چھُ پردٕ؟ یَتھ کیٛاہ گوٚو یہِ چینج؟ مطلب، یہِ پردٕ تہِ مۄکلیو، حیا تہِ مۄکلیو۔ دوٚپمَے، یہِ چھِ اَسہِ پَنٕنۍ عمل۔ اَسہِ گوٚو مٲلۍ ماجہِ کھیوٚو حرام سۄرٕ ماز، یِم لٔگۍ ڈَم، یِم پُے گٔے پٲدٕ، نَو نِہال گٔے پٲدٕ، یِموٕے تُل یہِ ہسا یوٗت تَمے۔ تۄہہِ بوٗزوٕ اوترٕ ہوٹلہٕ منٛز ٲسۍ سۄرٕ ماز، موٗدمُت ماز اَنان، ہوٗنۍ ماز اَنان؟ سۄرٕ ماز، ہوٗنۍ ماز۔ سورُے حظ۔ پَتہٕ گوکھ ننٮ۪ر تہٕ وٕنہِ تہِ یِم آسان ژوٗرِ ژھَے پَکناوان تہٕ وٕنہِ تہِ آسان۔ مان ژٕ، یِہوٚے حرام کھٮ۪تھ گٔے، مطلب، زیادٕ سارنٕے اثر، ییٚمہِ کِنۍ پٲدٲیش بَنے أمِس، ییٚمہِ کِنۍ بُتھِ پھِر بَنے لُکھ۔ بُتھِ پھِر بَنے۔ کوٗتاہ اَصٕل اوس سُہ وقت، کوٗتاہ اوس سُہ اَصٕل وقت، ییٚمہِ ساتہٕ تُہۍ پنٛنہِ وقتہٕ، مطلب، ییٚلہِ ژٕ اَکھ کوٗر أنِکھ، نۄش أنِکھ گَرٕ۔ دَپان ٲسۍ، پَیی اوس نہٕ لَگان خانٛدار کیٛاہ چھُ، پَتہٕ ٲسۍ، وَنَے بہٕ ژےٚ، پَتہٕ ٲسۍ نہٕ 7 دۄہَن منٛز ٲسۍ وٕچھان سُہ خانٛدار، سُہ لوٚنٛگ آسہِ ہا، کوٗن آسہِ ہا، چور آسہِ ہا، پَتہٕ اوس آسان مَنان سُہ تالہِ پٮ۪ٹھ۔ تالہِ پٮ۪ٹھ۔ سُہ اوس تالہِ توکل ٲسۍ کران۔ وٕنکیٚنَس چھِ گَرٕ پٮ۪وان لٔڑکہٕ اَنُن، وٕنکیٚس چھِ پٮ۪وان ژٲر کَرٕنۍ، وٕنکیٚس چھُ آسان تِمو برونٛٹھٕے کوٚرمُت، ژَٹو مَٹو آسان برونٛٹھٕے کوٚرمُت، تہٕ پَتہٕ چھُ پٮ۪وان مٲلِس ماجہِ یِوان بٕتھِ لَگاوُن۔ کوٗتاہ اوس سُہ وقت اَصٕل؟ پردٕ وول اوس، پردٕ اوس۔ مگر آز چھُنہٕ پردٕ بِلکُل کِہیٖنۍ۔ نہ چھُ حیٲیی آز۔ وجہ چھُ یِہوٚے کہِ حرام ژاو سارنٕے منٛز۔ تی حظ، مےٚ ووٚنُے نا برونٛٹھٕے۔ اللہ تعالیٰ تھٲینو تۄہہِ صحت سلامت۔ تۄہہِ کیٛاہ چھُو ناو حظ؟ مےٚ حظ ناو فٔز۔ فٔزی، فٔزی بیگم۔ اللہ تعالیٰ تھٲینَے سلامت۔ ییٚتہِ نیٖل ناگے روزان؟ اہن حظ، ہوٚتہِ چھِ اصلی کَتِچ کوٗر ژٕ؟ أسۍ حظ بُزگُے، بُزگُے کَتہِ زانان ژٕ؟ بُزگُو زانہٕ بہٕ۔ اہن حظ، بُزگُے کھٔتۍ مٕتۍ چھِ أسۍ پَتہٕ یور بَسنہِ۔ اچھا، بُزگُے پٮ۪ٹھ کھٔتِو تُہۍ نیٖل ناگ بَسنہِ؟ زِراعتَس پٮ۪ٹھ۔ پننِس زِراعتَس پٮ۪ٹھ۔ پننِس زِراعتَس پٮ۪ٹھ۔ چلو، اللہ تعالیٰ تھٲینو صحت سلامت، تھٲینو خۄداے۔ خۄدا تھٲینو۔ پَکان چھِ أسۍ برونٛٹھ کُن، چاے چٮ۪مو۔ دوستو، تُہۍ چھِو وٕچھان نیٖل ناگ کوٗتاہ خوٗبصوٗرت جاے چھِ۔ ییٚمۍ ماجہِ کۭژاہ کَتھ باتھ کٔر اَصٕل، أمۍ کۭژاہ رٕژ کَتھ وۄنۍ، برونٛٹھ کیٛاہ اوس حیا۔ مطلب، تَمہِ ساتہٕ ٲسۍ توکل کران۔ أمۍ ووٚن، اَسے منٛز درٛاو یہِ بدپھل۔ اَسہِ اگر تِژھ عملہ کٔرمٕژ آسہِ ہا، یِمن تہِ آسہِ ہا تیُتھُے نیک پوٗرا ژامُت، یِمن تہِ آسہِ ہا تیُتھُے حسابا کِتابا۔ اَسہِ چھُ دوٚپمُت، اَسہِ کھیوٚو پانَس سورُے ماز، یِم بَچہٕ لٔگۍ دَم۔ یِم بَچہٕ آے یِم گٔے بُتھِ پھِرِ، یِم چھِنہٕ مانٲنی۔ اللہ تعالیٰ تھٲینو وارٕ، اللہ تعالیٰ تھٲینو صحت سلامت۔ نیٖل ناگ کۭژاہ خوٗبصوٗرت جاے چھِ، یور چھِ سٲری یِوان۔ تُہۍ کَتہِ حظ؟ وٕچھناوان۔ أسۍ حظ روزان پُلوامہِ۔ پُلوامہِ۔ پُلوام زٲنۍ وا؟ اہن حظ، تَپٲرۍ درٛامٕتۍ چھِ، گاڑِ منٛزٕے درٛامٕتۍ چھِ۔ اچھا، اچھا، گاڑٮ۪ن منٛزٕے درٛامٕتۍ پُلوامہِ کِنۍ۔ گوٚو یور چھِ گُتٕلۍ یِوان پرٛٮ۪تھ ساتہٕ۔ اہن حظ، ہمیشہِ حظ، گُرۍ گُرۍ آسان پَکان، وَندَس تہِ آسان پَکان۔ وۄنۍ ما چھُ شیٖن ویٖن تھاوان؟ نہ۔ چھُنہٕ لَوان پٮ۪وان، نِوان تہٕ وۄنۍ چھُنہٕ پٮ۪وٲنی۔ تیٚلہِ کوٗتاہ شیٖن اوس برونٛٹھ پٮ۪وان؟ یہِ حظ اللہ تعالیٰ دِیِن، ییٚمہِ تھزٕ اوس پٮ۪وان شیٖن۔ اچھا، گوٚو مطلب یوٗتاہ ژٕ نٔر چھکھ تھوٚد، 5، 10 ؤری۔ یوٗتاہ ژٕ نٔر چھکھ تُلان تھوٚد، یوٗتاہ اوس شیٖن پٮ۪وان۔ ییٚمہِ تھزٕ حظ، یُس یہِ تار چھَنہ، یہِ پول چھُنہ۔ اچھا، یہِ تار، ییٚمہِ تھزٕ اوس ییٚتہِ پٮ۪وان شیٖن۔ پَتہٕ کیٛاہ چھِ أسۍ پَکان؟ دوستو، تُہۍ چھِو وٕچھان کہِ یہِ چھِ وَنان، ییٚمہِ پولہٕ تھزٕ اوس شیٖن پٮ۪وان یَتھ نیٖل ناگَس منٛز۔ آز کوٗتاہ شیٖن پٮ۪وان ییٚتہِ؟ آز حظ پٮ۪وان کَمٕے، گِرٕ حظ۔ لگ بگ کوٗتاہ؟ گِرٕ حظ 2-3؟ 2-3 فُٹ چھِ پٮ۪وان تہٕ بَس۔ اچھا، 2-3 فُٹ۔ مان ژٕ، اَتھ تہِ چھِ سٲنی عمل تیٚلہِ۔ اَہَن حظ، پَتہٕ کیٛاہ عادت؟ چھَنہ سٲنی عمل؟ یِہُس ؤریَس فصل بَنیو اَصٕل، روٗد پیٚیو، باران پیٚیو، مگر گرٛووُن۔ سورُے گِرووُن، سہلاب تہِ کھوٚت۔ سہلاب کھٔتۍ، دانہِ وُڈووُن، وارِ وُڈاین ہورٕ بۄنمٮ۪ن علاقن، سٔترَن علاقن۔ یورٕ بَنیو سہلاب نِش گژھان، مگر فصل باقٕے نۄقصان گوٚو فصلس، ژوٗنٛٹھٮ۪ن ووٗنٛٹھٮ۪ن؟ ژوٗنٛٹھٮ۪ن کھوٚت سِکیپ، ژوٗنٛٹھٮ۪ن کھوٚت پھٕلے، تِمن کھوٚت یِہوٚے سٮ۪ژٕ کھژ تِمن، پتھر تہِ پَرا باغن منٛز۔ نۄقصان گوٚو، یہِ 2025 اوس بَڑٕ خراب ؤری، یَتھ منٛز گوٚو زٔمیٖندار بٲیِس کٲفی نۄقصان۔ دَپان ٲسۍ، اگر 2025 لوٚگ، اگر اَتھ منٛز بَجہِ کانٛہہ، زَن زَن نوٚو ماجہِ۔ گوٚو، یہِ ٲسۍ وَنان برٛونٛٹھ۔ اَہَن حظ، یہِ ٲسۍ وَنان، دَپان۔ أسۍ تہِ ٲسۍ بوزان، أسۍ ٲسۍ دَپان، یِم کیٛاہ وَنان؟ ٲسۍ وَنان 2015، 2014، تَتھ منٛز ہسا چھُ رامہٕ ہُنٛد درٛامُت۔ تِمن تہِ چھِ خلق کھسان تِمن دۄہن۔ سُہ تہِ گوٚو پَتھ کُن۔ اچھا۔ پَتہٕ یہِ 2025۔ اَدٕ وۄنۍ خۄداے تھوٚمُت اَتھ منٛز تہِ زُو تھٲیِن تہٕ مگر سہلٕے۔ وٕچھ حظ، وۄنۍ چھِ اَکھ کَتھ، وۄنۍ بَنے بَچہِ زیادٕ ڈرٛگ پیڈلر، شرٲبۍ وَرٲبۍ، تہٕ یَتھ چھُنہٕ کنٹرول گژھان۔ سرکارَن کوٚر گُتُل کنٹرول، جموں کشمیٖر پُلیٖسَن کوٚر واریاہ کنٹرول، مگر اَسہِ چھُنہٕ وُنہِ تہِ چلان کِہیٖنۍ۔ میٛٲنۍ کوٗر، چٲنۍ کوٗر، گرِ وَنان بہٕ گژھٕ ہا چکرَس۔ چھِنہ وَنان؟ مول موج چھُ رۄپیہِ 1000 کَڑان، 1500 کَڑان، یُس پَنُن طاقت آسٮ۪س کَڑان، دِوان۔ أمِس چھِ پَتہٕ سُہ چکرَسٕے۔ تِم آسان گٔمٕتۍ بدل بدل اَندَر۔ مٲلِس ماجہِ دھوکہٕ دِوان۔ مٲلِس ماجہِ۔ اللہ تعالیٰ تھٲینو صحت سلامت۔ یہِ چھُ نیٖل ناگ، یِیِو سٲری وٕچھِو نیٖل ناگ، یور چھِ کٲشِرۍ ٹوٗرِسٹ یِوان۔ وۄنۍ چھُ سرد موسم تہِ، مگر پھر بھی چھِ یِوان یور نیٖل ناگ وٕچھنہِ۔ خدا حافظ نیٖل ناگ پٮ۪ٹھ۔